بسم اللہ الرحمن الرحیم۔ یاسیٖن چینلہِ منٛز چھُ تمام ناظریٖنن ہُنٛد استقبال۔ شروع اللہ ذوالجلال سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان چھُ، کانٛہہ رحم کرن وول چھُ۔ دوستو، أسۍ چھِ وٕنکیٚن کۄکرناگ کِس أکِس علاقس منٛز، یتھ زن گوٗرۍ درٛمن چھِنہ ونان۔ تہٕ ییٚتہِ چھُ مےٚ لوجرُک پنُن لون صٲب سۭتۍ، تہٕ لون صٲبس چھُ ییٚتہِ رِشتہٕ، ییٚمہِ گرٕچ کوٗر چھِ لون صٲبن گرٕ نِمٕژ پننِس نِکس۔ تہٕ مےٚ دوٚپ، یِمن باین سۭتۍ کرو کینٛہہ کتھ، تہٕ تُہۍ بٲے تہِ بوٗزِو کیٛاہ کتھ کرو أسۍ۔ قرآنِ عظیٖمس منٛز چھِ آیت، اللہ ذوالجلال فرماوان کہِ یا ایھا الذین آمنوا اذکروا اللہ ذکرا کثیرا۔ اے ایمان انن والیو، کثرت سان ٲسِو میون یاد کران۔ تہٕ قدسی حدیثس منٛز چھُ سون محبوب فرماوان، سٲنِس ٹاٹھِس نبی صلی اللہ علیہ وسلمس لچھ درود سلام ٲسِن تِہنٛدِس عظیٖم تہٕ مُقدس روحس پٮ۪ٹھ، یتھ زن لولاک خطاب چھُ، کہِ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِمن لُکن ون، دپُکھ، میٲنۍ ذِکر ٲسِو کران۔ تتھ معاوضہٕ ہسا سادہو بہٕ دُنیہچٮ۪ن کامٮ۪ن منٛز، بہٕ ہسا کرہو ہیلپ۔ اگر ہسا تُہۍ میٲنۍ ذِکر ترٲیِتھ ژھٕنِو، یہِ چھُ قدسی حدیث، تہٕ بہٕ ہسا پھساوہو تُہۍ دُنیہکٮ۪ن مشغلن منٛز تِتھ کٔنۍ، تۄہہِ راوِوٕ فرصت تہِ، سکوٗن تہِ راوِوٕ، آرام تہِ راوِوٕ، تہٕ بیٚیہِ ہسا ٲسِو یتھ دُنیاہس منٛز تہِ ناکامٕے تہٕ آخرتس اندر تہِ، اگرے تُہۍ میٲنۍ ذِکر ترٲیِتھ ژھٕنِو۔ ییٚلہِ أسۍ وٕنکیٚن نظر چھِ دِوان پننہِ زندگی، مسجد پاکس منٛز تہِ چھُنہٕ اَسہِ سکوٗن کینٛہہ، پننِس گرس منٛز تہِ چھُنہٕ اَسہِ سکوٗن کینٛہہ، گرس منٛز تہِ چھُنہٕ اَسہِ سکوٗن کینٛہہ۔ مٔشیٖد چھِ أسۍ اَمہِ غرضہٕ اَژان جمعہ دۄہ پٔتمِس صفس بیٚہن کہِ امام صٲب پھِرِ دٔستی سلام تہٕ مےٚ یی نیرنس موقعہٕ۔ یا اگر اَکَے مِنٹ تہِ سٲنِس مولوی صٲبس زیادٕ چھُ گژھان تہٕ پٔتۍ کِنۍ چھُ شور وۄتھان، ٹایم حض ووت، پَر نٮ۪ماز۔ وجوہات، اگر مسجد پاک اللہ تعالیٰ سُنٛد گرٕ چھُ، اَسہِ کیازِ چھِ اَتہِ بے سکوٗنی؟ یہِ چھِ تصوفٕچ چینل، بہٕ وَنہٕ تصوف کہِ اعتبار کرٕ بہٕ یِمن باین سۭتۍ کینٛہہ کَتھ، یِم تہِ بوزن، تُہۍ تہِ بوٗزِو۔ وجوہات، اَسہِ چھُنہٕ پَنُن قلب اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ آباد کوٚرمُت کینٛہہ۔ یِہوٚے چھُ بوٚڑ بار بدعت۔ ییٚمہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ سون قلب آباد گژھِ، یعنی سٲنِس قلبس منٛز اللہ تعالیٰ سُنٛد ذِکر یی، تٔمۍ سُنٛد نوٗر یی، تٔمۍ سُنٛد محبت یی، پتہٕ ہٮ۪کو أسۍ گٲنٛٹہٕ وادٕ ٹایم مسجد پاکس اندر گُزٲرِتھ۔ پتہٕ ہٮ۪کو أسۍ سکوٗنٕچ نٮ۪ماز پٔرِتھ۔ پتہٕ ہٮ۪کو أسۍ سۄ نٮ۪ماز پٔرِتھ، یۄس زن ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن فرموو، الصلاۃ معراج المؤمنین، یعنی نٮ۪مازٕے ہسا چھِ مومن سٕنٛدِ خٲطرٕ معراج۔ یا بیٚیِس جایہِ فرموو، قرۃ عینی فی الصلاۃ، نٮ۪ماز ہسا چھِ میانٮ۪ن أچھن ہٕنٛز ٹھنڈک۔ مگر یہِ چھُ تیٚلہِ مُمکِن، ییٚلہِ اَسہِ گۄڈٕنٮ۪تھ قلب گژھِ آباد اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ۔ تہٕ اللہ تعالیٰ سٕنٛز ذِکر کرنہٕ خٲطرٕ چھُ تصوف دعوت دِوان کہِ ژٕ وۄتھ سا 3 بجے راتھ، یعنی تہجد وقتس، تہٕ کر پننِس خۄدایس زارٕ پار۔ اَمہِ خٲطرٕ گژھِ پتہٕ رہبر آسُن، یُس رہبر وتھ ہایہِ کہِ مےٚ کیٛاہ چھُ 3 بجے راتھ ؤتھِتھ کرُن۔ شریعت چھُ تَمہِ ساتہٕ وَنان تہجد نٮ۪ماز پرنٕچ، سُہ تہِ چھُ برحق، مگر تَمہِ علاوٕ چھِ کینٛہہ ذِکرِ تصوفس نِش، یُس زن علمِ طریٖقتس منٛز چھُ یِوان ہیٚچھناونہٕ، ییٚمہِ سۭتۍ زن اللہ تعالیٰ سُنٛد محبت قلبس منٛز پٲدٕ چھُ گژھان تہٕ قلبہٕ منٛز چھُ دُنیہُک تمنا نٮ۪بر نیران، یعنی لالچ چھِ نٮ۪بر نیران، حرص چھُ نٮ۪بر نیران، تکبر، ریا، گُمنڈی، حسد، یِم چیٖز چھِ نٮ۪بر نیران تہٕ سٲنِس دِلس چھُ قرار یِوان۔ تہٕ پتہٕ یۄس أسۍ نٮ۪ماز پرو تہٕ سۄ چھِ آسان برابر سۄ نٮ۪ماز، یتھ زن یِم حدیث مےٚ ؤنۍ، الصلاۃ عماد الدین، سورُے دیٖنٕے چھُ قٲیِم نٮ۪مازِ پٮ۪ٹھ۔ مگر یۄس أسۍ وٕنکیٚن نٮ۪ماز چھِ پران، تِکیازِ قلب چھُ دُنیاہس منٛز پھٔسِتھ، اتھ منٛز چھُنہٕ سکوٗنٕے کُنہِ کہِ اللہ ذوالجلال چھُ زانان، تٔمۍ سٕے چھُ پتہ اتھ نٮ۪مازِ قبوٗلیت چھا گژھان نہ چھا گژھان۔ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن چھُ حدیث فرمومُت کہِ ژٕ ہسا وۄتھکھ قیامت کہِ دۄہ تٔتھۍ سۭتۍ ییٚمیُک ژےٚ محبت آسی۔ اگر اللہ تعالیٰ سُنٛد اَسہِ محبت اوس تہٕ تیٚلہِ آسو أسۍ اللہ تعالیٰ ہَس سۭتی، اَمہِ حدیث مُطابق۔ اگر دُنیہُک محبت اوس تہٕ تیٚلہِ آسو دُنیاہَس سۭتی۔ بہرحال، یِم چھِ زٲوجہِ کَتھٕ۔ آخرت کر چھِ، قیامت کر یی، یہِ کیٛاہ قصہ چھُ، یہِ چھُ سُہ اکھ راز اکھ، ییٚمِس یہِ پتہ لٔج، تٔمِس چھِنہٕ اَتھ پٮ۪وان وضاحت کَرٕنۍ پتہٕ کینٛہہ۔ کیٛازِ اَتھ چھُ شریعتن اکھ روٗل تھوٚومُت، تَمہِ روٗلہٕ چھُنہٕ اِنسانَس بَنان نٮ۪بر نیرُن کینٛہہ۔ تہٕ ییٚتٮ۪تھ وۄنۍ مےٚ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛدۍ یِم حدیث فرمٲے کہِ تُہۍ کٔرِو سا پنُن قلب کٔرِو سا اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ آباد، تہٕ نتہٕ ہسا پھٔسِو دُنیہکٮ۪ن مشغلن منٛز۔ تہٕ وٕنکٮ۪ن ییٚلہِ أسۍ نظر چھِ پننہِ زندگی دِوان، تہٕ کتہِ چھُ سکوٗن سانٮ۪ن گرن منٛز، کتہِ چھُ سانٮ۪ن گرن منٛز سُہ قرار؟ نہ چھُ گرس منٛز قرار، نہ چھُ ڈلس منٛز قرار، نہ چھُ بٲیِس نِش قرار، نہ یار، نہ دوس، نہ رشتہٕ۔ وۄنۍ بنیومُت یِہوٚے بور ہیوٗ انسان گژھان اتھ منٛز، تِکیازِ أمِس چھُ پھٔسِتھ بذٲتی قلب دُنیہٕچہِ لالچہِ منٛز، یعنی ضروٗرت کھۄتہٕ زیادٕ ژھانڈان۔ لا تسرفوا چھُ آیت ؤنِتھ کہِ کھیٚیِو چیٚیِو مگر اسراف مہ کٔرِو۔ اسرافن چھُ وٕنکیُک انسان تباہ و برباد ژھُنمُت کٔرِتھ۔ سادگی چھُنہٕ یہِ اختیار کرنہٕ خٲطرٕ تیار کینٛہہ، ییٚلہِ زن دیٖن چھُ اصلی سادگی۔ تِکیازِ قدسی حدیثس منٛز چھُ فرماوان سون ذوالجلال کہِ میون رضا ہسا چھُ مخالف نفسس اندر، تہٕ لُکھ ہسا چھِ مےٚ موافق نفسس اندر ژھانڈان۔ اگر مخالف نفس وٕچھو، سُہ کس نِش چھُ؟ اللہ تعالیٰ سٕنٛدٮ۪ن ؤلین نِش، عاشقن نِش، شیخ العالمس نِش، للہِ نِش۔ یِتھی نفر پیٖرِ کٲمِل حضرت مولانا جلال الدین رومی رحمۃ اللہ علیہ یا صحابہ، اہلِ بیت خاندان، تِم ٲسۍ مخالف نفسس پٮ۪ٹھ کٲم کران۔ أسۍ چھِ وٕنکٮ۪ن موافق نفسس پٮ۪ٹھ کٲم کران۔ ناٹہٕ پھوٚل کھیوٚن چھُ سنت، اللہ تعالیٰ ہن چھُ یہِ حلال کوٚرمُت اَسہِ پٮ۪ٹھ کھیوٚن چھُ۔ مگر ماز ژیٹُن، مازس یکھٕنۍ بناوٕنۍ، رِستہٕ بناوٕنۍ، کباب بناوٕنۍ، یہِ چھُ فرعون سُنٛد سنت۔ یہِ وَنہٕ بہٕ ہر کُنہِ ویٖڈیوَس منٛز چھُس بہٕ وَنان، وٕنکٮ۪ن تہِ وَنہٕ بہٕ یہِ کَتھ کہِ اَتھ لُکہٕ مازَس سٔدرٕ کھلا کَرٕنۍ، ہَتھ قٕسٕم بناوٕنۍ، یہِ چھُنہٕ سنت کینٛہہ۔ یہِ چھُ فرعونن گۄڈٕنٮ۪تھ کوٚرمُت۔ یُس آز تہِ یہِ کَرِ، سُہ چھُ فرعون سُنٛدُے سنت پالان۔ باقٕے مےٚ ووٚن گۄڈَے کہِ ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد سنت چھُ ماز کھیوٚن، سادٕ ماز پھوٚل ہیٚکہِ کھٮ۪تھ۔ ہر کُنہِ طریٖقس منٛز سادگی تھاوٕنۍ، دیٖن چھُ تٔتھۍ ناو۔ لباسس منٛز سادگی، گرس منٛز سادگی، وۄتھنس بیٚہنس منٛز سادگی۔ مےٚ اوس وُنہِ یہِ بوے ونان ییٚتٮ۪تھ، یِہِنٛدِ بہٕ چھُس، دپان اوس، اگر ہسا أسۍ ییٚتہِ پٮ۪ٹھ ہیوٚر گژھو، بیٚیہِ ہن ہیوٚر گژھو، بیٚیہِ ہن ہیوٚر گژھو، بہٕ ہسا نِمہٕ ہا ژٕ، مگر آز چھُ تۭرِ ہُنٛد موسم تہٕ تورٕ ہسا چھِ زبردست سادگی۔ مےٚ ہسا چھُ پسنٛد یِوان، مےٚ چھُ تتہِ قرار یِوان۔ تہٕ یوٚت تہِ حظ ہیوٚتُن وۄنۍ، یہِ تہِ چھُ واریاہ دوٗر کۄکرناگ پٮ۪ٹھ یہِ علاقہٕ۔ تہٕ مگر یہِ اوس ونان، دپان اوس، ییٚتہِ تہِ ہسا ہیوٚتُن یہِ زہر پٲدٕ گژھُن، یہِ کٲشِر پٲٹھۍ ضروٗرت کھۄتہٕ زیادٕ۔ ییٚتٮ۪تھ رۄپیہِ 1000 لگہِ، تتٮ۪تھ لچھ خرچاوُن، ییٚتٮ۪تھ لچھ لگہِ، تتٮ۪تھ 2 لچھ، 15 لچھ خرچاوٕنۍ، تہٕ تمی سۭتۍ چھِ سٲنۍ زندگی وٲران گژھان۔ اسہِ چھُنہٕ موقعے یِوان اللہ تعالیٰ سٕنٛز ذِکِر کرنہٕ۔ اللہ تعالیٰ سُنٛد یاد کرہو أسۍ، تٔمۍ سٕنٛدِ ناوُک وِرد کرہو أسۍ، سُہ چھُنہٕ اَسہِ موقعے یِوان۔ وجوہات، اَسہِ چھِ زیادٕچ لالٕچ گٔمٕژ پٲدٕ۔ جلال صٲب چھُ مثنوی پاکس منٛز لیکھان، دپان، ترٛےٚ چیٖز چھِ ژےٚ زندگٲنی منٛز رُسوا کران، یا گٔے لالٕچ، نتہٕ گٔے زبان، تہٕ نتہٕ گوٚو حسد۔ یِمے ترٛےٚ چیٖز ہسا چھِ، اگر ژٕ یِمو ترٛیٚیو چیٖزو نِش نجات کرکھ حٲصِل، ژےٚ نہ سا پیٚیی نہ یتھ دُنیاہس منٛز رُسوٲیی ہُنٛد بُتھ وٕچھُن، نہ تتھ دُنیاہس منٛز یوٚت ژےٚ گژھُن چھُے، تتہِ تہِ ہسا آسٮ۪کھ سُرُخ روٗ، ییٚتہِ تہِ آسٮ۪کھ سُرُخ روٗ۔ انسانس چھِ سادٕ غذہٕچ ضروٗرت، مگر أمۍ واتنوو یہِ آسمانن پٮ۪ٹھ وٕنکٮ۪ن۔ وٕچھان چھِو تُہۍ پننٮ۪ن پننٮ۪ن گرن منٛز کیٛاہ چھُ سپدان، کوٗتاہ چھُ یِوان فضوٗل خرچی کرنہٕ، تہٕ انسان چھُ دۄہ کھۄتہٕ دۄہ پھسان اتھ منٛز۔ یِتھے کٔنۍ لباسس منٛز تہِ تیوٗت اکھ غلط طریٖقہٕ اکھ وٕنکٮ۪ن اختیار گژھان، تہٕ انسان چھُ پھسان تہٕ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش چھُ دوٗران دۄہ کھۄتہٕ دۄہ۔ یوٗتاہ اللہ تعالیٰ سٕنٛدِ ذِکرِ نِش انسان دوٗران چھُ، تیوٗت چھُ یہِ تبٲہی تہٕ بربٲدی منٛز گژھان۔ تِکیٛازِ تہِ کوٚر اللہ تعالیٰ ہن پانے یتھ قدسی حدیثس منٛز بیان کہِ بہٕ ہسا پھساوہو تیٚلہِ دُنیہکٮ۪ن مشغلن منٛز تِم۔ افسوسٕچ کتھ چھِ، وٕنکٮ۪ن چھِ گرن منٛز تقریباً ترٛےٚ حصہٕ آمدنی دوا وانن کُنتھ گژھان۔ یعنی گڑا ہۄتھ دود، گڑا یتھ دود، موج نہٕ سیوٚد، کوٗر نہٕ سیوٚد، نۄش نہٕ سیوٚد۔ وٕنہِ چھِ آسان سٲنی کوٗر، سٲنی بیٚنہِ چھِ، سٲنی ہمشیر چھِ، وٕنہِ چھِ آسان پریگننٹ گژھنَے تہٕ لٔج ڈاکٹرس تحت۔ اَسہِ زاے ژور ژور، پانٛژھ پانٛژھ بچہِ زاے اَسہِ، شےٚ شےٚ بچہِ، مگر أسۍ زانہو نہٕ ڈاکٹر وان کینٛہہ۔ یتھ آسن نہٕ بٲے گواہ تہِ میٲنۍ، یِم تہِ ییٚتٮ۪تھ وٕچھان چھِ۔ تہٕ وجوہات تِمن دۄہن ٲس سادگی۔ اکھ ٲس سادگی، بیٚیہِ اوس یہِ حظ یہِ اللہ تعالیٰ سُنٛد یاد یِوان کرنہٕ تھٮ۪کنہٕ ورٲے۔ وٕنکٮ۪ن اگر أسۍ کینٛہہ نٮ۪مازِ سجدہ دِوان تہِ چھِ، اتھ منٛز تہِ چھِ گۄڈٕنیتھٕے ساکھڑ کران، أسۍ وٕچھا کٲنٛسہِ مٔشیٖد آسان، نہ وٕچھنا مٔشیٖد آسان۔ تہٕ بہرحال، اتہِ پٮ۪ٹھ کیٛاہ ونہو تۄہہِ بہٕ دوستن، تہٕ تصوف چھُ اکھ سُہ مِشن پیش کران تمام لُکن ہٕنٛدِ خٲطرٕ، یُس مےٚ ووٚن کہِ 2:30 بجے رٲژ یا 3 بجے رٲژ، یُس زن سورہ مزملس منٛز اللہ ذوالجلال چھُ فرماوان کہِ ٹاٹھِس نبی صلی اللہ علیہ وسلمس، یہِ ہسا چھُ بہتریٖن وقت مےٚ ژھانڈنُک۔ امہِ ساتہٕ ہسا چھِ نفسٲنی خیالات آسان شۄنٛگِتھ۔ تہٕ کٔرِو سا میانہِ مُقدس ناوٕچ ذِکر، کٔرِو میٲنۍ ذِکر تہٕ کٔرِو پنُن دِل آباد میانہِ ذِکرِ سۭتۍ۔ بیٚیہِ جایہِ چھُ فرمومُت حضور صلی اللہ علیہ وسلم حدیثس اندر کہِ ییٚمۍ تہِ اللہ تعالیٰ سٕنٛز ذِکر کٔر، اللہ تعالیٰ ہسا چھُ تٔمۍ سٕنٛز فِکر کران۔ ییٚمۍ سٕنٛز فِکر اللہ تعالیٰ چھُ کران، تٔمِس نسا چھُنہٕ دُنیاہس منٛز پتہٕ کانٛہہ نۄقصان گژھان، سُہ ہسا چھُ آباد روزان۔ تہٕ ییٚمۍ ہسا اللہ تعالیٰ سٕنٛز ذِکِر ترٛٲیِتھ ژھٕنۍ، اللہ تعالیٰ چھُ تٔمۍ سٕنٛز فِکِر ژھٕنان ترٛٲیِتھ۔ ییٚمۍ سٕنٛز فِکِر اللہ تعالیٰ ہن ترٛٲیِتھ ژھٕنۍ، سُہ کتھ وادی منٛز گوٚو ہلاک؟ نارٕ بٕتھۍ گوٚوا، آبہٕ بٕتھۍ گوٚوا، ایکسیڈنٹ گوٚسا؟ تٔمِس نسا چھُ اللہ تعالیٰ بوٗچھ تُلان کینٛہہ۔ یہِ چھُ سرکارِ دو عالم صلی اللہ علیہ وسلمن ہُنٛد حدیث۔ تہٕ جلال الدین رومی رحمتہ اللہ علیہ چھُ فرماوان، ییٚمۍ زن تمام غمن کُنُے غم کوٚر، روٚٹُن اللہ تعالیٰ سُنٛدُے غم، تہٕ اللہ تعالیٰ ہسا چھُ تٔمِس دُنیہکیو تمام غمو نِش آزاد کران۔ بوٗزتن از سون عظمت وول تہٕ شانہٕ وول رۄب، اسہِ تہِ کٔرتن دُنیہکیو تہٕ غمو پریشٲنیو نِش نجات۔ پنُن غم کٔرتن اسہِ عطا، پنُن لول کٔرتن اسہِ عطا، پنُن محبت کٔرتن اسہِ عطا، اولیاہن ہُنٛد محبت کٔرتن عطا، ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد محبت کٔرتن عطا، امہِ حسدچہِ زندگٲنی نِش دیٖتن اسہِ نجات۔ آمین ثم آمین یا رب العالمین۔ اگر تۄہہِ دوستن یہِ کلپ پسند آیہِ تہٕ تیٚلہِ گژھِ اورٕ یورٕ شیئر کرٕنۍ۔ بِہِو خداوندِ کریٖمس حوالہٕ۔ فی امان اللہ۔